نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. والذين آمنوا معه نورهم يسعى بين أيديهم وبأيمانهم. صدق الله العظيم. وقال النبي صلى الله عليه وسلم: لو أقسم على الله لأبره، أو كما قال عليه الصلاة والتسليم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وعملا. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب ذوالجلال سُنٛد چھُ سٮ۪ٹھاہ فضل، کرم، احسان، ییٚمۍ رب ذوالجلالن أسۍ بیٚیہِ اَکہِ پھِرِ پننِس پاک گرس منٛز جمع کٔرۍ۔ اللہ تعالیٰ تھٲیِن یہِ سون جمع گژھُن قبوٗل۔ یہِ بنٲیِن سانہِ خٲطرٕ، یتھ بستی خٲطرٕ، پوٗرٕ اُمتس خٲطرٕ ہدایتُک ذٔریعہٕ، مغفرتُک ذٔریعہٕ، صحت یٲبی ہُنٛد ذٔریعہٕ، رزقِ حلالُک ذٔریعہٕ۔ اور یِم تہِ شروٗر یتھ بستی اندر، مےٚ اندر، تۄہہِ اندر چھِ، اللہ تعالیٰ کٔرِن تِم سٲری شروٗر دوٗر۔ پٔتمہِ لٹہِ یُس مضموٗن تقریباً ترتیٖب سان پکان چھُ، یتھ زٕ ترٛےٚ ؤری، زٕ ترٛےٚ جمعہ وٲتۍ تٔتھۍ معاملس سۭتی کہِ نسبت، یُس بہٕ سمجھاوُن اوسُس تۄہہِ یژھان، نسبت کیٛاہ چھِ، کٲنٛسہِ کٲنٛسہِ ہٕنٛز نسبت لگٕنۍ، اور تتھ متعلق ؤنۍ مےٚ مختلف واقعات تہِ، تشریحات تہِ گٔے۔ پٔتمہِ جمعہ تہِ اوس حضرت جنید بغدادی رحمۃ اللہ علیہ رحمتاً واسعہ تِہُنٛد بیان، کِتھ پٲٹھۍ کوٚر تِمو پنُن عزت پامال، ییٚلہِ برونٛہہ کنہِ آو عزت جناب رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ اکہِ خاندانٕکۍ فرد سٕنٛدِ باپتھ، کیونکہ تِمن، أمِس فردس ٲس نسبت جناب رسول اللہ صلی اللہ علیہ وسلم خاندانس سۭتۍ، أمۍ کوٚر پنُن سورُے عزت پامال۔ پتہٕ کِتھ پٲٹھۍ نووز خدایَن؟ تہٕ پٔتمہِ جمعہ گٔے تتھ پٮ۪ٹھ تھوڑا سا کتھ۔ اور کِتھ پٲٹھۍ ٲسۍ تقریباً سٲری علماء کرام، یا اگر صحابن پٮ۪ٹھٕے شروع کرو، صحابہ، تابعین، تبع تابعین، بزرگان دین، تِم سٲری ٲسۍ اتھ نسبتس بڑٕ لحاظ کران، بڑٕ حٮ۪س تھاوان اتھ نسبتس، کہِ سانہِ ذٔریعہٕ گژھِ نہٕ اتھ نسبتس داغ لگُن کینٛہہ۔ أسۍ چھُ ناو خدایت سۭتۍ جُڑِتھ، أسۍ چھُ ناو محمد عربی صلی اللہ علیہ وسلمن سۭتۍ جُڑِتھ۔ کیٛاہ دٔلیٖل؟ یِم گٔے تِمے یِم خدایس تہٕ خدایہِ سٕنٛدِس رسوٗلس مانان چھِ۔ ییٚلہِ بار بار یہِ کتھ انسان ژٮ۪تس چھُنہ ترٛاوان، ہے، بہٕ کٔمۍ سُنٛد بنٛدٕ چھُس، بہٕ کٔمۍ سُنٛد اُمتی چھُس، مےٚ نہ شوٗبہِ نہٕ یہِ کِہیٖنۍ۔ تو انشاءاللہ ییٚلہِ استحضار بار بار، بار بار، بار بار گژھان چھُ، وقتہٕ کالہِ چھُ یہِ استحضار أمِس گۄنہو نِش پتہٕ رُکاوان، کہِ مےٚ نہ پزِ نہٕ یہِ کرُن، ییٚمہِ سۭتۍ میون ٹوٹھ نبی صلی اللہ علیہ وسلم قیامتُک دۄہ رُسوا گژھِ، میون دیٖن قیامتُک دۄہ رُسوا گژھِ۔ یہِ کتھ چھِ دِلس بیہناوٕنۍ۔ یُتھُے مےٚ کلمہٕ پوٚر، مےٚ گٔے نسبت، جُڑے مےٚ۔ ییٚمہِ دۄہ بہٕ، اکھ گوٚو خاندٲنۍ کلمہٕ پرُن، مول اوس مُسلمان، موج ٲس مُسلمان، مکتبس منٛز گوٚو، أمۍ پوٚر لاشعوری طور پوٚر أمۍ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم مکتبس منٛز۔ لیکن ییٚلہِ یہِ بوٚڑ گوٚو، 10 وُہُر، 15 وُہُر، وۄنۍ أمِس شعوٗر آو، پتہٕ توٚر أمِس سمجھ یہِ کلمہ ہے پران تہٕ پران کیٛازِ چھُس بہٕ۔ اکھ گوٚو کلمہٕ پرُن تہٕ بیٛاکھ گوٚو کلمہٕ سرُن۔ کلمے پوٚرُم تہٕ کلمے سوٚرُم۔ پتہٕ ییٚلہِ اتھ سنیو، پتہٕ ووٚن حضرت شیخ العالم شیخ رحمۃ اللہ علیہ، کُنہِ رَیہِ بوزکھ، کُنہِ نو روزکھ۔ کُنہِ رَیہِ بوزکھ، کُنہِ نو روزکھ۔ اگر ژٕ اتھ کُنرس سنکھ نا رۄب سٕنٛدِس، یعنی اتھ وحدانیتس، شرکہٕ نِش کرکھ پنُن پان پاک، پتہٕ تٔمۍ سُنٛد کُنیر تتھ زانکھ، تتھ کٔرِکھ سام، پنُن توجہ دِکھ تتھ، لا الہ الا اللہ بہٕ پران چھُس، امیُک مقصد کیٛاہ چھُ، امیُک مطلب کیٛاہ چھُ، امیُک اثر کیٛاہ گژھِ میانہِ زندگی پٮ۪ٹھ پیوٚن، تیٚلہِ روزکھٕے نہٕ کُنہِ۔ تیٚلہِ سنکھ ژٕ اتھ کتھِ یوٗتاہ کہِ ژےٚ گژھی دُنیا تہِ مٔشِتھ۔ ژےٚ گژھی کارٕبار تہِ مٔشِتھ۔ اور مٔشِتھ گژھُن چھُنہٕ، یہِ کھیٚیہِ نہٕ بَتَے، لیکن مرکز توجہُک روزِ ٲخرت۔ اولیاء، اگر صحابہن پٮ۪ٹھٕے وٕچھو، صحابہو تہِ کوٚر خاندر رضی اللہ تعالیٰ اجمعین۔ أسے اَکوے اَکوے چھِ کران، تِمو کٔرۍ زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور۔ تِمن ٲس سانہِ کھۄتہٕ دۄگنہٕ، ترٛۄگنہٕ، ژۄگنہٕ ذمہٕ دٲری تہِ۔ بچہِ تہِ ٲسِکھ سانہِ کھۄتہٕ علاوَے۔ أسۍ ترٛووُکھ ذہنس منٛز یُس کٲفِر ذہن أسۍ کلس کھوٚت، کیٛاہ ہم دو تو ہمارے دو۔ بس امہِ زیادٕ نہٕ۔ بس۔ کیٛازِ؟ زینو کتہِ؟ خرچہٕ کتہِ ہٮ۪کو تُلِتھ؟ پریشٲنی گژھِ۔ زن تہِ نعوذ باللہ بٕے چھُس خۄدا صٲب۔ زن چھِ مے رچھِنۍ۔ بظٲہِر چھُس بہٕ أمِس پِلناوان بچس، لیکن یہِ گوٚو نہٕ رچھُن۔ رچھُن گوٚو سُہ کہِ تَمہِ وِزِ رچھُن، ییٚمہِ وِزِ نہ مٲلِس اوس اختیار، نہ ماجہِ اوس اختیار۔ اکھ نطفہٕ چھُ ماجہِ ہٕنٛدِس شِکمس منٛز کۭتِس کالس روزان؟ 9 رٮ۪تن چھُنہ روزان۔ ترٛٮ۪ن انہِ گٹٮ۪ن منٛز چھُ روزان، ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ یور نہٕ آفتابٕچ لایٹ واتنُک یا کانٛہہ تہِ قٕسمٕچ لایٹ واتنٕچ گُنجٲیشی چھِ۔ اتٮ۪تھ نہ چھُ مٲلِس اختیار، نہ چھُ ماجہِ۔ موج پنُن بتہٕ ہنا کھٮ۪وان، مول پنُن بتہٕ ہنا کھٮ۪وان، کتھ باتھ کران، گِنٛدان آسان، لیکن أنٛدرٕ چھُ آسان احکم الحاکمین، احسن الخالقین، تُہٕنٛز تہٕ میٲنۍ نس بناوان، تُہٕنٛز تہٕ میٲنۍ أچھ بناوان، تُہٕنٛدۍ تہٕ میٲنۍ کن بناوان۔ اگر ڈاکٹر معموٗلی کُنہِ ساتہٕ کٲنٛسہِ آپریشن چھُ کران، پتہٕ چھُ آسان تٔمِس دب آمُت، تٔمِس چھِ نس آسان ۂج گٔمٕژ، مثال۔ پتہٕ چھُ یہِ ڈاکٹر پنُن تجرُبہٕ، پنُن ایکسپیرینس، پنٕنۍ ڈاکٹری استعمال کٔرِتھ کیٛاہ کران؟ أمِس یہِ نس کران وَن حظ، بیٚیہِ چھُ سُہ پنٕنۍ پونٛسہٕ ہن تہِ نِوان۔ لیکن ییٚلہِ تہِ أمِس سمکھِ، وَن حظ کیٛاہ کٔرِس؟ عزتٕے کَرٮ۪س نا، زیوٗٹھ خٲر پاٹھ کَرٮ۪س۔ اور احسان زانہِ کہِ أمی کوٚر نا مےٚ تَمہِ دۄہ آپریشن، آز چھِ مےٚ یہِ نس سیوٚد۔ ییٚمِس وۄنۍ گۄڈٕ پٮ۪ٹھٕے سیوٚد، مےٚ ووٚن حظ خۄدایَس الحمدللہ رب، کیٛازِ یِم أسۍ چھِ نعمتہٕ، تِمن چھِنہٕ أسۍ قدر کران کینٛہہ، یِم نہٕ چھِ، تِمن وٕچھِتھ چھِ لال آسان وسان أسۍ۔ اسی لیے گژھِ دعا کرُن، خۄدایا، یہِ تہِ ژےٚ مےٚ دیُتُتھ، خۄدایا، دورے، خۄدایا، یہِ تہِ ژےٚ مےٚ دیُتُتھ، تٔتھۍ منٛز کر برکت۔ بہٕ چھُس وَنان، مےٚ گژھِ یِژھ گٲڑۍ آسٕنۍ۔ بہٕ چھُس وَنان، مےٚ گژھِ یُتھ مکان آسُن۔ بہٕ چھُس دَپان، اگر آسہِ ہا تہٕ ٹھیٖک آسہِ ہا۔ بہٕ چھُسو دَپان، یہِ تُہُنٛد تہِ میٲنۍ رۄبَن مےٚ خٲطرٕ تہٕ تۄہہِ خٲطرٕ یوٚژھ، تَمہِ کھۄتہٕ بہتریٖن چھُنہٕ کِہیٖنۍ۔ اَتھ پٮ۪ٹھ چھُ اَسہِ ایٖمان۔ چھُنہ ایٖمان؟ بہٕ خبر کۭژاہ محنت کرٕ، مےٚ چھِ مُقدرس رۄپیَس 10,000، 20,000، 30,000 رٮ۪تس، خبر کیٛاہ تہِ کرٕ بہٕ، اَمہِ زیادٕ ہیٚکہِ نہٕ گٔژھِتھ۔ بہٕ حلال کرا یا حرام کرا، اس سے زیادہ نہیں مل سکتا ہے۔ لیکن اتھ پٮ۪ٹھ گوٚو، اکھ گوٚو زبٲنۍ وَنُن، بیٛاکھ گوٚو اَمہِ کَتھِ ہُنٛد احساس، اطمینان کہِ یہِ مےٚ خۄدایَن دیُت، بہٕ چھُس تَتھ پٮ۪ٹھ تن برضا رٲضۍ۔ رضیت باللہ تعالی ربا۔ اللہ اکبر۔ دۄہے چھِ پران، دۄہے چھِ بوزان تہِ، لیکن کیٛاہ مےٚ چھا أنٛدرٕ دِل رٲضۍ کِنہٕ شِکوٕ شکایت چھِم؟ مےٚ ووٚن اَکہِ دۄہ أکِس نفرَس، دوٚپمَس، ہے، رمضانٕے چلان، ژےٚ کیٛازِ نہٕ روزٕ تھوٚمُت؟ دوٚپُن، اوترٕ گُزرے موج۔ دوٚپمَس، اَچھا، وۄنۍ ٹھیٖک، گُزرے، درٛاے دُنیا۔ دوٚپُن، نہ، بہٕ چھُس رۄبَس ناراض۔ کیٛاہ چھُ وَنان؟ یہِ چھُ یورَے وَنان۔ کیٛاہ ووٚن؟ بہٕ گوٚوُس حٲران پانہٕ، گۄڈٕنِچ پنٛنیو کَنَن بوٗز مےٚ۔ دوٚپُن، أمۍ کیٛازِ نی مےٚ موج؟ یہِ چھُ خۄدایَس ناراض۔ ہے، یہِ چھُ وقت ہر کٲنٛسہِ مُتعین۔ چاہے موج چھا، چاہے مول چھا، چاہے اولاد چھا، أمِس چھُ یُتھُے یہِ زاو، أمِس آو تَمی دۄہ ویٖزُک ٹھپہٕ ترٛاونہٕ۔ بھیا، 2 سال یہ دنیا میں زندہ رہے گا، 3 سال رہے گا، 20 سال رہے گا۔ تۄہہِ تہِ مےٚ ییٚلہِ أسۍ تہِ پننہِ پننٮ۪ن ماجن ہٕنٛدٮ۪ن شِکمن منٛز ٲسۍ، یُتھُے أسۍ 4 رٮ۪تھ گٔے اور 4 رٮ۪تھ یُتھُے اللہ تعالیٰ ہن روح ترٛٲو سٲنِس وجوٗدس منٛز، فرشتہٕ اوس لیکھن وول، خۄدایا ناو کیٛاہ روزٮ۪س؟ مثال محمد عبداللہ۔ خۄدایا رِزق کیٛاہ آسٮ۪س؟ یوٗتاہ، یٔژ ساس کوینٹل آسنس رِزق۔ خۄدایا وٲنٛس کۭژاہ آسٮ۪س؟ 30 ؤری، 7 دۄہ، 17 گٲنٛٹہٕ تہٕ 17 سیکنڈ آسٮ۪س وٲنٛس۔ اتھ سیکنڈس ہیٚکہِ نہٕ ہیوٚر بۄن گٔژھِتھ۔ یہِ ویٖزا لوٚگ۔ یُتھُے ویٖزا ٹایم مۄکلہِ، بس پٔتھۍ کِنی ملکِ موت۔ سعید آسہِ ہا کِنہٕ بدبخت آسہِ، یہِ تہِ چھُ پَے آسان گۄڈَے۔ وَنو گۄڈَے مطلب کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ برٛونٛہِم تہٕ پٔتِم سورُے وٕچھان۔ کانٛہہ چھُ آسان سۄ خصلت شیطٲنی، أمِس اگر دُنیہُک واز تہِ پَرو، یہِ چھُنہٕ سُدرَن وول آسان۔ اور کٲنٛسہِ چھِ اَکھ زیٖر گژھان منٛزٕ، أمِس چھُ احساس گژھان، نا، یُس اِنٹلیکچُوَل آسہِ، سونٛچَن وول آسہِ، سَمجھَن وول آسہِ۔ کِتابَن منٛز چھُ لیکھِتھ، موسیٰ علیہ السلامَس سَمکھیو شیطان اَکہِ دۄہ۔ کیٛاہ سَمکھیوس؟ دوٚپنَس، ہے موسیٰ، ژٕ چھُکھ کران خۄدایَس سۭتۍ ہم کلٲمی، ژٕ چھُکھ کلیم اللہ، نیر۔ آزا پھُٹ مےٚ تہِ دِل، آزا پھُٹ مےٚ تہِ دِل۔ وَنکھ نا خۄدایَس، شیطانَن ووٚننے بہٕ تہِ کَرٕ ہا توبہٕ۔ شیطانَن ووٚننے بہٕ تہِ کَرٕ ہا توبہٕ، مےٚ وَن تہٕ کَرُن کیٛاہ چھُ؟ زٕ رکعت چھا پَرٕنۍ؟ کُنہِ جایہِ چھا خاص کانٛہہ عبادت کَرٕنۍ؟ تہٕ خۄدایَس ترٛٲوزِ میٛٲنۍ عرضی تہِ۔ موسیٰ علیہ السلام گوٚو خۄش، دوٚپ، ییٚلہِ شیطانٕے مۄکلیو، دُنیاہَس منٛز گژھن نہٕ فساد کِہیٖنۍ۔ آو موسیٰ علیہ السلام اللہ تعالیٰ سۭتۍ کلام وغیرہ کٔرِتھ، آو واپس، شیطان سَمکھیوس بیٚیہِ، وَن سا ہے، کیٛاہ فٲصلہ گوٚو مےٚ مُتعلق؟ دوٚپنَس، ہے، بہٕ وَنے ژےٚ فٲصلہٕ۔ دوٚپُس، رۄبَن ووٚن، چلو، واریاہ اَصٕل، ژےٚ چھُے توبُک احساس گوٚمُت، ٹھیٖک چھُ، وۄنۍ کیٛاہ چھُ کَرُن؟ مےٚ اوسُے ژےٚ پننہِ دربارٕ منٛز دَکہٕ دیُتمُت اَکہِ وجہ سۭتۍ کہِ ژےٚ ووٚن مےٚ، مےٚ کٔمِس کر سجدٕ؟ آدم علیہ السلامس کر سجدٕ۔ وۄنۍ روٗد نہٕ حضرت آدم علیہ السلام کِہیٖنۍ، تٔمۍ سٕنٛز قبر چھے موجوٗد۔ نیر آز تہِ کر سُہ سجدٕ، نیر بہٕ کرتھ معاف۔ لیکن أمِس اوس نا أنٛدرٕ تکبر۔ دوٚپنَس، ہو، مےٚ نے زِندٕ پانَس تٔمِس کوٚر تہٕ وۄنۍ کر سا مٔرِتھ؟ کیٛاہ ووٚنُس؟ مےٚ نے تٔمِس زِندٕ پانَس کوٚر، وۄنۍ کر سا مٔرِتھ خاندر، یہِ، کیٛاہ چھِ دَپان، سجدٕ؟ یِتھَے پٲٹھۍ کینٛہہ خصلت چھِ آسان یِژھے، یِم چھِ ؤنۍ ؤنۍ کٔنۍ پٔتۍ، چھِنہ وَنان کٲشِر پٲٹھۍ گژھُن، ؤنۍ ؤنۍ کٔنۍ پٔتۍ۔ یِم دُنیہُک واز بوزان، آز چھُ فونَن پٮ۪ٹھ تہِ واز، آز ییٚتہِ وٕچھو وازٕے واز چھُ، لیکن ییٚلہِ سٲری واز بوٗزِتھ تہِ چھِنہٕ میٛانہِ زندگی منٛز اَکھ سٕژنہِ مستہٕ والَس کیٛاہ سٕژنہِ پیٚتِس سُمَتھ چھَنہٕ میٛانٮ۪ن اعمالَن منٛز اضافہٕ گژھان۔ مےٚ آسہِ، مےٚ باسان، یَنہٕ پٮ۪ٹھ مےٚ یورٕ جمعہ کوٚرمُت آسہِ، کُنہِ نَتہٕ کُنہِ کَتھِ منٛز آسہِ آمُت کہِ روزانہ کٔرِو تِلاوت۔ اگر بہٕ وٕنی وَنہٕ کٲنٛسہِ، تَلہٕ حظ اَتھ تُلِو تھوٚد، یَتھ رٮ۪تَس کُس چھُ سُہ ییٚمِس نہٕ اَکہِ لَٹہِ تہِ تِلاوت آسہِ چھوٗٹمٕژ؟ کھال نیرِ کانٛہہ، 10% تہِ نیران، 20% تہِ نیران، لیکن نیران کٔژ گژھن؟ 100%۔ نمازِ پٮ۪ٹھ کۭتیاہ منٛز جملہٕ کٔرۍ مےٚ تیز تہِ استعمال، یا باقٕے خطیب چھِ وَنان، منٛزٕ چھُ اِنسان جنتٕچ لالٕچ دِوان، یِتھ پٲٹھۍ قرآنِ پاکُک اسلوب چھُ، خۄداے سُنٛد سُنت چھُ، منٛزٕ چھُ خۄداے جنتٕکۍ باغاتن ہٕنٛز دعوت دِوان، ؤلِو، اگر نیک اعمال کٔرِو، جنت ہا دِمو۔ اور منٛزٕ چھُ دوزخُک خوف دِوان، اگر نہٕ کٔرِو، تیٚلہِ وٲتِو جہنمس۔ کۭتیاہ چھِ ییٚتٮ۪تھ تِم، یِمو دوٚپ، نہ حظ، ییٚمہِ دۄہ أسۍ پانٛژھ رٮ۪تھ برونٛٹھ یا رٮ۪تھ برونٛٹھ حظ بوٗز بیان، تَتہِ حظ کٲنٛسہِ ہُنٛد تہِ بیان، اَسہِ چھُنہٕ ضروٗری میونُے بیان آسہِ۔ اَتہِ حظ توٚر اَسہِ فِکرِ نمازِ ہٕنٛز کۭژاہ اہمیت چھِ مُسلمان سٕنٛزِ زندگی منٛز، تہٕ مےٚ حظ کوٚر تَمی دۄہ توبہٕ، سُہ دۄہ تہٕ أزیُک دۄہ حظ چھُ، مےٚ نہ حظ ترٛٲو نہٕ نماز۔ یہِ چھُ اصلی بدلاو۔ یہِ چھُ اصلی زندگی، اور ییٚمِس اکھ قدم تہِ برونٛٹھ پوٚک، زٲنۍ زیو، یہِ چھُ کامیٲبی کُن پکان۔ نتہٕ یُتھُے آو تہٕ تیُتھُے درٛاو۔ 10 جمعہ حظ بوٗزۍ، منٛزٕ چھِ أڑۍ ونان، ہے نہ حظ، ژٕ یہِ حظ جمعہ پرناونہِ، یا بیٚیہِ کٲنٛسہِ ونان، ہے فلٲنۍ جایہِ کر حظ بیان، فلٲنۍ جایہِ۔ لیکن ییٚلہِ پتہٕ تِہنٛز زندگی پانہٕ وٕچھان، تتھ زندگی نہٕ بدلاوان۔ یہِ وٕنہِ تہِ لُکن ہُنٛد حق کھٮ۪وان، یہِ وٕنہِ تہِ نماز ترٛاوان۔ اور شریعت چھُ واریاہ وسیع اکھ، کیٛاہ چھِ دپان، مضموٗن، یہِ چھُنہٕ نماز تہٕ روزسٕے پٮ۪ٹھ گژھان ختم کینٛہہ۔ تو غرض، نسبتُک معاملہٕ کہِ کٲنٛسہِ ییٚمِس سۭتۍ اَسہِ تعلق چھُ خۄدایَس سۭتۍ اور خۄداے سٕنٛدِس رسوٗلَس سۭتۍ صلی اللہ علیہ وسلم، چاہے کُنہِ تہِ درجُک چھُ، کٲنٛسہِ چھُ واریاہ زیادٕ، کٲنٛسہِ چھُ کمزور، لیکن چھُ۔ یوٗت کال اِنسان کلمہٕ وول کلمس پٮ۪ٹھ چھُ، خدا نخواستہ کُفرس کُن گوٚو نہٕ کینٛہہ، أمِس چھُ کُنہِ نتہٕ کُنہِ درجس منٛز خۄداے تہٕ خۄداے سٕنٛدِ رسوٗلس سۭتۍ اکھ واٹھ آسان۔ برٛونٛہِم لُکھ ٲسۍ، مےٚ گۄڈٕنیتھٕے عرض کوٚر، یِم ٲسۍ اتھ واٹس تہٕ اتھ نسبتس کران قدر، اور پتہٕ اوس خۄداے یِمن نوازان۔ اور تتھ وٕچھِتھ ٲسۍ پتہٕ صحابہ تہِ قدر کران۔ حضرت عمر رضی اللہ تعالیٰ عنہ زمان چھُ، اسامہ بن زید رضی اللہ تعالیٰ عنہ، چونکہ ییٚلہِ حضرت عمر رضی اللہ تعالیٰ عنہ خلیفہ بنے، وۄنۍ چھُ تنخواہ بٲگراوُن۔ کیٛاہ حظ چھُ بٲگراوُن؟ تنخواہ۔ حضرتن فرمووُکھ، ہُمِس تھٲیِو یوٗتاہ تنخواہ، ییٚمِس تھٲیِو یوٗتاہ تنخواہ، ییٚمِس تھٲیِو یوٗتاہ تنخواہ، ییٚمِس تھٲیِو یوٗتاہ تنخواہ۔ أتھۍ منٛز وٲتۍ أکِس صحابیَس نِش، ییٚمِس ناو چھُ اسامہ بن زید۔ اسامہ بن رضی اللہ تعالیٰ۔ اور بیٛاکھ چھُ أتھی أمِس پنُن نیٚچوٗ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ۔ یعنی حضرت عمرس چھُ پنُن، خلیفس چھُ پنُن نیٚچوٗ، اور یورٕ چھُ اسامہ بن زید۔ زید اوس حضرت رضی اللہ تعالیٰ عنہ، یہِ اوس غلام۔ کیٛاہ اوس؟ اور لیکن غلام کٔمۍ سُنٛد اوس؟ جناب محمد عربی۔ اور حضرت عبداللہ بن عمرس متعلق چھِ یِوان، یہِ اوس واریاہو تھدِ پایو صحابو منٛز۔ یُس مسلہٕ اوس ونان، ییٚمِس دیٖنُک علم تہِ اوس حضرت اسامہ بن زید کھۄتہٕ زیادَے پہنتھ۔ لیکن ییٚلہِ تنخواہ بٲگراونُک موقعہٕ آو، حضرت عمر چھُ لیکھان، "میٲنِس نیٚچوِس تھٲیِو کم تنخواہ، میٲنِس نیٚچوِس تھٲیِو، اور یُس اسامہ بن زید چھُ، أمِس تھٲیِو زیادَے پہن۔" اور صحابو پرُژھ، حضرت عبداللہ بن عمر یُس نیٚچوٗ، یُس پانہٕ تہِ صحابی چھُ، یِم ٲسۍ منٛزٕ سوال کران، لیکن کُنہِ وِزِ چھُ خدا نخواستہ باسان، یِمو ما کٔر شکایت، یہِ ٲس نہٕ شکایت، یِم ٲسۍ ہیٚچھنہٕ موٗجوٗب کران۔ کیازِ یِمن ٲس پَے، اگر میون مول، یہِ چھُنہٕ صرف عمرٕے یوت کینٛہہ، یہِ چھُ حضرت عمر رضی اللہ تعالیٰ، یہِ چھُ خلیفہ رسول، یُس تہِ یہِ کٲم یا حرکت کرِ، اتھ آسہِ نہٕ وجہ ورٲے کانٛہہ نتہٕ کانٛہہ وجہ آسہِ۔ اس لیے پرُژھ یِمو، دوٚپُس، "ابا جان، مےٚ ؤنۍ تو، مےٚ کیازِ تھوٚو کم تنخواہ اور اسامہ بن زیدس کیازِ تھوٚو؟ حالانکہ بہٕ چھُس علم و فضلہٕ کھۄتہٕ، یعنی مےٚ چھُ پوٚرمُت أمۍ سٕنٛدِ کھۄتہٕ زیادٕ، مےٚ چھُ علم أمۍ سٕنٛدِ کھۄتہٕ زیادٕ، أمِس چھُنہٕ تیوٗتاہ۔" تو حضرت عمر رضی اللہ فرمو، دوٚپُس، "مےٚ نہ چھُنہٕ قٲبلیت وٕچھِتھ یہِ کوٚرمُت، مےٚ چھُ اَمہِ موٗجوٗب کوٚرمُت، یہِ چھُ تٔمِس غۄلام سُنٛد نیٚچوٗ، یُس غۄلام اوس محمد عربی، اور محمد عربی صلی اللہ علیہ وسلم اوس چٲنِس مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ زیدس سۭتۍ محبت، اسی لیے تھوٚو مےٚ تنخواہ تہِ أمۍ سٕنٛدِ کھۄتہٕ کم، أمِس تھوٚوُم زیادٕ، ژےٚ تھوٚومَے کم۔" اَتٮ۪تھ زونُکھ نہٕ یہِ چھُ میون نیٚچوٗ، اَتٮ۪تھ دوٚپُکھ کٔمِس چھِ نسبت زیادٕ محمد عربی صلی اللہ علیہ وسلم، میون ہر کانٛہہ عمل گژھِ تیُتھُے آسُن، تیُتھُے آسُن۔ یہِ ٲسۍ قدر کران اتھ نسبتس۔ حضرت عمر رضی اللہ عنہ، کٔمۍ تام پرُژھ حضرت تھانوی رحمۃ اللہ علیہ، بٔڑۍ بار عالم ٲسۍ، فرموس، یہِ نسبت کتھ ٲس ونان؟ فرموس، نسبتٕچ حقیٖقت چھِ یہِ کہِ خۄداے سُنٛد بنٛدٕ سُنٛد تعلق گژھِ خۄدایس سۭتۍ عشقٕکۍ لحاظ، محبت کہِ لحاظ۔ بندگی ہُنٛد تعلق روزِ نہٕ صرف بندگی تام کِہیٖنۍ، یہِ گژھِ محبتُک تعلق بنُن۔ انسان گژھِ نہٕ خۄداے سٕنٛز عبادت اَمی موٗجوٗب یوت کرُن کینٛہہ، سُہ ظالم پگاہ، سُہ چھُنہٕ یِم نارس بس أتھۍ کھوٗژۍ کھوٗژۍ خۄدایس روزُن، نہ، محبتُک تعلق۔ ییٚمۍ رۄبن مےٚ ییٚتہِ ہیٚرِ پٮ۪ٹھ بۄن تام وجوٗد دیُت، کیٛاہ تٔمِس چھُنا حق کہِ تٔمِس یی سجدٕ کرُن؟ کیٛاہ تٔمِس چھُنا حق تٔمۍ سُنٛد یی ذِکر کرنہٕ؟ کیٛاہ تٔمِس چھُنا حق کہِ تٔمۍ سٕنٛز بڑٲیی یی بیان کرنہٕ؟ کیٛاہ تٔمِس چھُنا حق تٔمۍ سُنٛد نعرٕ یی دِنہٕ، اللہ اکبر؟ ییٚلہِ کانٛہہ خوٗبصوٗرت چیٖز وٕچھو، پتہٕ یی برونٛہہ کنہِ، پتہٕ یی تٔمِس ذات سُنٛد تصور، کیٛاہ خوٗبصوٗرت چھُن بنوومُت، پتہٕ ژَلہِ زبان نیٖرِتھ، سبحان ربی الاعلیٰ، سبحان ربی العظیم۔ کیٛاہ حق چھُنا تٔمۍ سُنٛد؟ ییٚمۍ یِژھ خوٗبصوٗرت کائنات بنوو، کیٛاہ حق نہیں؟ یِم نہٕ زاننَسٕے، تِہِنٛدۍ چھِنہٕ گِلَے، لیکن أسے ہوو پیغمبر کریم صلی اللہ علیہ وسلمُک کیٛاہ خۄداے کیٛاہ چھُ؟ هو الله الذي لا إله إلا هو، عالم الغيب والشهادة، هو الرحمن الرحيم۔ ییٚلہِ طعنہٕ آیہِ دِنہٕ محمد عربی صلی اللہ علیہ وسلم، کٔمۍ سُہ خۄداے سٕنٛز کَتھ چھُکھ کران؟ کٔمِس خۄداے سٕنٛز کَتھ چھُکھ کران؟ تَلہ تٔمۍ سٕنٛدِس مٲلۍ سُنٛد ناو وَن۔ کیونکہ تِہنٛدٮ۪ن بُتن اوس مٲلِس تہِ ناو، تِہنٛدٮ۪ن نیٚچوٮ۪ن ہُنٛد ناو تہِ اوس۔ جناب رسول اللہ صلی اللہ علیہ وسلم خاموش، کیازِ پانہٕ ٲسۍ نہٕ کتھ کران۔ زبانہِ مبارکہٕ یہِ تہِ 63 ؤرین درٛاو، خصوصاً نبوت پتہٕ، خصوصاً نبوت پتہٕ، سُہ اوس نہٕ پننہِ ارادٕ نیران۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ میٲنِس نبیَس چھُنہٕ پننہِ ارادٕ، پننہِ جذبہٕ نیران زبانہِ کلام۔ ییٚلہِ بہٕ حُکم دِمس، ییٚلہِ بہٕ اجازت دِمس، تی وَنہِ۔ اکھ صحابی اوس یہِ تہِ جناب رسول اللہ صلی اللہ علیہ وسلم دہنہِ مبارکہٕ نیران، سُہ اوس لیکھان۔ بیٛاکھ آو صحابی، دوٚپنَس، ہے، یہِ چھُکھ ژٕ غلط کران، ژےٚ پَزی نہٕ یہِ کرُن، ژٕ آس گۄڈٕ اجازت منٛگان، یہِ لیکھٕ حظ کِنہٕ کِہیٖنۍ، یا یہِ لیکھٕ نا کِنہٕ کِہیٖنۍ۔ کیٛازِ حضور علیہ السلام چھُ کُنہِ وِزِ جلالس منٛز تہِ آسان، کُنہِ وِزِ چھِ مزاحیہ موڈس منٛز تہِ آسان، اس لیے ہر کانٛہہ چیٖز چھُنہٕ ٹھیٖک لیکھُن کینٛہہ۔ تِم گٔے در خدمت جناب رسول اللہ صلی اللہ علیہ وسلم، حضور، مےٚ حظ چھُ یہِ معموٗل پنُن، یہِ تہِ تُہنٛدِ دہنہِ مبارک نیران چھُ، بہٕ چھُس لیکھِتھ ژھٕنان، یہِ مہ حظ چھُ غلط؟ تو جناب رسول اللہ صلی اللہ علیہ وسلم فرموس، دوٚپنس، لیکھ، لا يخرج من هذا، کہِ میانہِ ییٚمہِ، یعنی زبانہِ منٛز چھُنہٕ الا حق، حق ورٲے کِہیٖنۍ نیران۔ چاہے بہٕ شرارتس منٛز آسہٕ، جلالس منٛز آسہٕ، کٲنٛسہِ پٮ۪ٹھ خۄش آسہٕ، ہر کُنہِ معاملس منٛز چھُ میانہِ زبانہِ حقٕے نیران، غلط نیرِ نہٕ۔ اللہ اکبر۔ یہِ چھُ میٲنِس نبی سُنٛد صلی اللہ علیہ وسلم کلام۔ تُہۍ سوٗنٛچِو، 63 ؤرین چھُنہٕ زبانہِ حق ورٲے درٛامُت۔ ییٚلہِ نہٕ یِتھِس نبی سٕنٛز بڑٲیی بیان یی کرنہٕ، ییٚلہِ نہٕ یِتھِس نبی سٕنٛز تعریٖف یی کرنہٕ، اور تَمہِ کھۄتہٕ اکھ قدم برونٛٹھ پٔکِتھ، ییٚلہِ نہٕ یِتھِس نبی سٕنٛز اتباع یی کرنہٕ، تیٚلہِ کُس چھُ دُنیاہَس منٛز ییٚمۍ سٕنٛز کرو؟ ییٚمۍ سٕنٛز زندگی سراپا خٲر، ییٚمۍ سٕنٛدۍ طریٖق سراپا خٲر، ییٚمۍ سُنٛد کلام سراپا خٲر، تَمہِ پتہٕ تہِ چھُس بہٕ غٲرن ہٕنٛدٮ۪ن طریٖقن پتہٕ پتہٕ دوران، غٲرن ہُنٛد لباس زیبِ تن کران، غٲرن ہُنٛد حُلیہِ بناوان۔ منٛدچھ چھِ گژھان مُسلمان نوجوانس کُن آز وٕچھنس، یِم نہ 10-20% وۄنۍ پوٗرٕ ڈٔلمٕتۍ چھِ، یِمن نہٕ احساسٕے چھُنہٕ روٗدمُت کہِ أسۍ چھِ کلمہٕ وٲلۍ، أسۍ چھِ مسجد وٲلۍ، أسۍ چھِ قرآن وٲلۍ۔ تِمن نرٮ۪ن وٕچھِو، تِمن چھِ کٔرۍ لٲگِتھ۔ تِمن ہٹٮ۪ن وٕچھِو، تِمن چھِ سۄنہٕ سٕنٛز تہٕ چانٮ۪ن ہٕنٛزٕ یِم حظ، یِم کیٛاہ چھِ یِم لاگان، پینڈلم تہٕ کیٛاہ کیٛاہ چھِ لاگان۔ کنن چینہٕ لٲگِتھ، کنن وٕچھِو، تِمن چھِ دوٗر لٲگِتھ۔ اڑیو چھِ 10-10 دوٗر لٲگمٕتۍ کنن۔ لعنت تِمن مردن پٮ۪ٹھ یُس زنانن ہُنٛد لباس لاگان، اور لعنت تِمن زنانن پٮ۪ٹھ یُس مردن ہُنٛد لباس لاگان۔ سانہِ بچی وٕچھِو، تِہُنٛد لباس اوس فراک یزار، کٲشُر اگر ونو، پھٮ۪رن یزار۔ لیکن سانٮ۪ن بچین کیٛاہ لباس آسہِ بنیومُت؟ پینٹ شرٹ، ٹی شرٹ تہٕ پینٹ۔ تیُتھ لباس یُس جسمٕچ بناوٹ سیوٚد ظٲہِر کران، یُس دوٗرِ باسٲنی چھُنہٕ بٕتھِ مرد چھا پکان کِنہٕ مستوٗرات چھِ پکان، لڑکہٕ چھا پکان کِنہٕ کوٗر چھِ پکان۔ اتنی بچن تہٕ بچین دۄنوٕنی آو وننہٕ کیٛاہ؟ لعنت تۄہہِ پٮ۪ٹھ یُس بچہِ بچی ہٕنٛز مشابہت اختیار کرِ اور سۄ بچی یُس بچہِ سُنٛد لباس اختیار کرِ۔ بچن، مٲلِس ماجہِ تہِ آو منع کرنہٕ، ییٚلہِ کُنہِ ایجہِ تام بچہِ واتہِ، توٚتَتھ تام چھُ چلان، لیکن ییٚلہِ کُنہِ ایجہِ مرحلہٕ اپور ترِ، پتہٕ پزِ نہٕ کورِ لڑکہٕ پلو لاگٕنۍ۔ مٲلِس ماجہِ تہِ یہِ ذمہ دٲری۔ اسی لیے اتھ نسبتس کرو حضرت قدر۔ یہِ نسبت چھُ سۄ چیٖز یُس خدایہِ سٕنٛدِس بارگاہس منٛز پتھرٕ کنہِ چھُ انسان آسان، لیکن ہیٚرِ کنہِ پیٚٹھمِس صفس چھُس واتناوان۔ ابن ماجہس منٛز چھِ روایت، حضرت انس رضی اللہ تعالیٰ عنہ، یہِ تہِ اوس تِمو صحابیو منٛز یُس ٹوٹھ اوس جناب رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ کہِ اَکہِ دۄہ کوٚرُکھ دُعا یِمن خٲطرٕ، چٲنِس مالس تہٕ چٲنِس اولادس گژھن برکت، چٲنِس مالس تہٕ چٲنِس اولادس گژھن برکت۔ حضرت انس ونان، تقریباً روٗز یِمن وٲنٛس، کِتابن منٛز چھُ 100 ؤری ہیوٚر ہیوٚر۔ کوٗتاہ؟ یُس یِمن مالس تہٕ اولادس یۄس برکت گٔے، حضرت انس ونان پانہٕ، دپان، بہٕ روٗدُس تقریباً 100 ؤری زیادٕ زِندٕ اور پننیو چشمو وٕچھ مےٚ 120 زِرۍ زٮ۪وان۔ کۭتیاہ؟ 120 زِرۍ زٮ۪وان۔ یعنی 120 شُرۍ وٕچھ مےٚ زٮ۪وان۔ بچہِ، بچن ہٕنٛدۍ بچہِ، بچن ہٕنٛدۍ بچہِ۔ اور مالس گٔے مےٚ یِژھ برکت، یوٗتاہ سۄن اوس مےٚ، سُہ سۄن اوس مےٚ پٮ۪وان تبریو سۭتۍ ژٹُن۔ ییٚمہِ سۭتۍ مال چھُنہ کُلۍ ژٹان، تَمہِ سۭتۍ کیٛاہ اوسُس بہٕ ژٹان؟ یہِ کَمہِ سۭتۍ گٔے؟ برکت، برکت جناب رسول اللہ صلی اللہ علیہ وسلم دعا نسبت، کیونکہ ٹٲٹھۍ ٲسۍ جناب رسول اللہ صلی اللہ علیہ وسلم۔ اَکہِ دۄہ دَپان، میانہِ پۄپھِ گٔے غلطی۔ غلطی کیٛاہ گٔیَس؟ تٔمِس کھوٚت پننہِ باندی، یۄس نوکرٲنی ٲس، تٔمۍ سُنٛد کھوٚت تٔمِس تھوڑا شرارت۔ أتھۍ شرارتس منٛز ترٛوونس دب، تٔمِس پھُٹ دند۔ حضرت انس سٕنٛز پوٗپھی ہے یہِ، پۄپھ چھِ کٲشِر پٲٹھۍ۔ تو یُتھُے یِمو کرے گرسٕے منٛز معاملہٕ سیٹل، مگر معاملہٕ گوٚو نہٕ سیٹل۔ ہُمو ترٛوو عرضی در دربار جناب رسول اللہ صلی اللہ علیہ وسلم کہ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس یہِ باندی چھےٚ، أمۍ سٕنٛدۍ گرِکۍ چھِ ونان، اَسہِ دِیِو سا بدلہٕ، قصاص دِیِو۔ تو یُتھُے جناب رسول اللہ صلی اللہ علیہ وسلم دۄنوٕنی درٮ۪ن ہُنٛد بوٗز، معاملہٕ توٚر سیوٚد فِکرِ، أمِس چھِ غلطی گٔمٕژ، أمۍ چھُ أمِس دند پھُٹرومُت، اور شریعت چھِ ونان دندٕ بدلہٕ کیٛاہ دِموس؟ دند یی پھٕٹراونہٕ۔ تو رسول اللہ صلی اللہ علیہ وسلم دیُت فٲصلہٕ۔ کیٛاہ فرمو؟ کہ انس، تمہاری پھوپھی کا دانت اس کے بدلے توڑا جائے گا۔ کُس چھُ فٲصلہٕ دِوان؟ جناب رسول اللہ صلی اللہ علیہ وسلم۔ کیونکہ عدلُک تقاضہٕ چھُ یِہوٚے، خبر کُس تہِ ٲسۍتن۔ یہاں تک کہ ییٚلہِ اکھ فاطمہ، سۄ چھَنہٕ فاطمہ حضور علیہ السلامٕنۍ فاطمہ کینٛہہ، سۄ چھِ بیٛاکھ فاطمہ، تِمن کھٔژ ژوٗرِ ہٕنٛز حد۔ تو بٔڑۍ واریاہ صحابہ آیہِ تِمن سفٲرِش کرنہٕ خٲطرٕ، یِمن حظ ژٹو نہٕ اَتھٕ۔ تو جناب رسول اللہ صلی اللہ علیہ وسلم جلالس منٛز فرمو، خدایہِ سٕنٛز شریعت ہیٚکہِ نہٕ نبی تہِ بدلٲیِتھ۔ بہٕ چھُس دپان، اگر فاطمہ بنت محمد تہِ نعوذ باللہ غلطی کرِ ہا، تٔمِس تہِ ژٹہو۔ اللہ تعالیٰ رٔچھِن۔ یِتھ سخت ٲسۍ حضور علیہ السلام دینی معاملاتن منٛز۔ تو فرموس، انس، خبر کۄس تہِ کٲنٛسہِ ہٕنٛز تہِ کیٛاہ تہِ رشتہٕ دٲری ٲسۍتن، اس کا دانت توڑا جائے گا۔ لیکن حضرت انس رضی اللہ تعالیٰ عنہ اوس اللہ تعالیٰ ہن اکھ بیٛاکھ مقام دیُتمُت۔ حضور علیہ السلام سۭتۍ تعلق اور خدایس یُتھ ٹوٹھ بندوبست بنیومُت۔ حضرت انس رضی اللہ تعالیٰ عنہ کھیوٚو قسم أتھۍ مجلس منٛز، دوٚپُس، "خدا کی قسم، میری پھوپھی کا دانت نہیں توڑا جائے گا۔" تو رسول اللہ صلی اللہ علیہ وسلم، چونکہ ظٲہری شریعت چھِ یِہوٚے فٲصلہٕ دِوان، تو حضور صلی اللہ علیہ وسلم، "انس، کیٛاہ چھُکھ وَنان؟ توڑا تو جائے گا، قصاص تو لیا جائے گا۔" دوٚپنَس، "نہیں حضور، میں نے قسم، نہ، میں نہیں توڑا جائے گا۔" تو حضرت انس رضی اللہ عنہ گٔے گَرٕ۔ اَمہِ پتہٕ گوٚو کیٛاہ تام نظامہ بنیو، یِم یِم قصاص منٛگان ٲسۍ، یِمن پھیوٗر خۄدایَن دِل، یِمن پھیوٗر خۄدایَن، یِمو دوٚپ، "أسۍ حظ چھُنہٕ قصاص ضوٚرَتھ، ما پھُٹ دَنٛدٕے۔" تو جناب رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یہِ شیٚچھ وٲژ کہِ تِمو حظ کٔر یہِ کٲشِر پٲٹھۍ معاف، وۄنۍ حظ چھُنہٕ دَنٛد پھٕٹراوُن کِہیٖنۍ۔ تو جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، انس چھُ تِمو صحابیو منٛز، تِمو لُکو منٛز، اگر یہِ خۄداے سُنٛد ناو ہٮ۪تھ قسم کھیٚیہِ، خۄداے چھُ أمۍ سُنٛد قسم پوٗرٕ کران۔ خۄداے چھُ أمۍ سُنٛد قسم پوٗرٕ کران۔ یُتھ لیولہِ ہُنٛد چھُ یہِ اللہ تعالیٰ ہس محبوب۔ بنُن چھُ یُتھُے، بنُن چھُ، لیکن اتھ خٲطرٕ چھِ محنت۔ یہِ چھُنہٕ صرف بیان بوزنہٕ سۭتی یوت یِوان۔ مےٚ بوٗز گٲنٛٹس بیان، 2 گٲنٛٹن بیان، تہٕ امی سۭتۍ یی مےٚ۔ نسبت چھِ اکھ عجیٖب چیٖزا۔ اکھ مجوسی، نارس پوٗجا کرن وول۔ بہٕ چھُس مُختٔلِف واقعات ونان، تۄہہِ تٔرِو اَمہِ نسبتُک مطلب سمجھ۔ یہِ تعلق آسُن خۄدایس سۭتۍ تہٕ خۄداے سٕنٛدِ رسوٗلس صلی اللہ علیہ وسلم، اَمیُک مطلب کیٛاہ چھُ؟ اور اتھ کوٗتاہ چھُ حٮ۪س تھاوُن؟ اور یاد تھٲیزیو، یُس یوٗتاہ تھٔدِس مقامس چھُنہ آسان، ییٚلہِ سُہ تتہِ پٮ۪ٹھ پیٚیہِ، تٔمِس لگیا کم کِنہٕ زیادٕ؟ زیادَے لگٮ۪س۔ حضرت آدم سُنٛد مثال، تقابل گژھِ نہٕ کرُن کینٛہہ، لیکن مثال چھُس ونان۔ حضرت آدم سُنٛد مقام چھُ مثال ییٚتٮ۪تھ، گوٚو ییٚتٮ۪تھ ممبرُک۔ لیکن جناب رسول اللہ سُنٛد مقام چھُ ییٚمہِ مسجد تہِ ہیوٚرُے۔ بہٕ دَپہٕ مثال کے طور پر، یُس ییٚمۍ سُنٛد اُمتی آسہِ، ییٚتہِ پٮ۪ٹھ پیٚیہِ تیُتُے لگٮ۪س، یُس ہیٚرِم اُمتی آسہِ، اَتہِ پٮ۪ٹھ پیٚیہِ۔ اسی لیے فرمووُکھ، ییٚلہِ یہِ بدترین انسان، انسان خدا نخواستہ گۄناہ کٔرِتھ پنُن پان بدترین چھُ بناوان، تیٚلہِ چھُ یہِ واتان اسفل سافلین۔ ہُتٮ۪تھ چھُ احسن الخالقین۔ خدا ییٚلہِ چھُنہ وَنان، "والتین والزیتون وطور سینین وہذا البلد الامین، لقد خلقنا الانسان فی احسن"، احسن الخالقینن بنوو اور احسن تقویم بنووُن۔ لیکن تیٚلہِ ییٚلہِ پنٕنۍ اعمال درست کرِ، اگر تہِ کوٚرُن نہٕ کینٛہہ، تیٚلہِ واتنایس اسفلس۔ پنٕنۍ اعمال، خداے نہٕ کینٛہہ، پنٕنۍ اعمال۔ تو اکھ مجوسی، نارس پوٗجا کرن وول، کیٛاہ چھُ کران؟ پکان أکِس جایہِ سفرس منٛز، اتہِ سمکھیوس مُسلمان اکھ۔ أمۍ دوٚپنس، "ہے، آز کرو مُقابلہٕ، بہٕ کرٕ جلدی جلدی یہِ مُقابلہٕ کرو، چون مذہب چھا درست کِنہٕ میون مذہب چھُ درست؟" دوٚپنس، "ژٕ کٔمِس چھُکھ منٛگان؟" دوٚپنس، "بہٕ چھُس نارس عبادت کران، پوٗجا کران۔" دوٚپنس، "ژٕ کٔمِس چھُس منٛگان؟" دوٚپُس، "أکِس وحدہ لا شریٖکس۔" دوٚپنس، "ٹھیٖک چھُ۔" أمِس بُزرگس آو جلال، دوٚپنس، "ٹھیٖک، مُقابلہٕ کرو۔" دوٚپنس، "ژٕ تہِ ترٛاو نارس منٛز اَتھٕ، بہٕ تہِ ترٛاو نارس منٛز اَتھٕ۔ مُسلمان چھُس وَنان، اگر چون خۄداے پٔزۍ پٲٹھۍ یہِ نار چھُ، تیٚلہِ دِیہِ نہٕ چٲنِس اَتھس گژھنہٕ۔ اور اگر میون خۄداے یہِ مخلوٗق چھُ، تیٚلہِ گژھِ میٲنِس اَتھس پوٚز تہٕ اَپُز نیرِ أتی۔" بیٹا، نیچے بیٹھ جاؤ، بیٹھ جاؤ نیچے۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ یُتھُے أمۍ یہِ مُقابلہٕ طے کوٚر، وۄنۍ چھُنہٕ نارس پوٗجا کرن وول مجوسی، یہِ چھُنہٕ بہران اَتھٕ تھاونس نارس منٛز۔ ہُمۍ اوس مُقابلہٕ لوگمُت، دوٚپنس، "وۄنۍ کیٛازِ چھُکھ بہران؟" دوٚپنس، "نہ، بہٕ کرٕ نہٕ کینٛہہ۔" أمۍ تُل اَتھٕ أمۍ سُنٛد، مجوسی سُنٛد، پنُن تہِ ژھُنُن نارس منٛز تہٕ أمۍ سُنٛد تہِ ژھُنُن۔ اور اللہ تعالیٰ سٕنٛز قدرت عجیٖب شان، ییٚلہِ دۄنوٕنی ہُنٛد اَتھٕ نٮ۪بر درٛاو، نہ چھُ أمِس مجوسیَسٕے دوٚدمُت تہٕ نہ چھُ مُسلمانسٕے دوٚدمُت۔ یہِ گٔے پریشان۔ ہُہ چھُس دَپان، "وٕچھ سا، بہٕ تہِ چھُس حقس پٮ۪ٹھ تہٕ ژٕ تہِ چھُکھ حقس۔" دوٚپنَس، "ہے نہ۔" ہُہ تہِ گوٚو پریشان بُزرگ، دوٚپُن، "ہے دٔلیٖل کیٛاہ گٔے؟" أمۍ کوٚر خۄدایَس کُن رجوع، دِلَس منٛز ترٛٲوٕس خۄدایَن کَتھ۔ دوٚپنَس، "حقس پٮ۪ٹھ ہا چھُکھ ژٕے۔ دَزُن اوس أمۍ سٕنٛدسٕے اَتھَس، مگر افسوس، چون اَتھٕ اوس أمۍ سٕنٛدِس اَتھَس سۭتۍ، اس لیے چانہِ اَتھٕ کہِ برکت دیُت نہٕ مےٚ أمۍ سٕنٛدِس اَتھَس دَزنہٕ۔" اور یِہوٚے معاملہٕ چھُ سمجھُن۔ بیٛاکھ اکھ مثال دِمہٕ۔ بادشاہس آسہٕ 10 خاندارنہِ، مثال۔ تَمہِ وقتہٕ ٲسۍ بادشاہ برونٛٹھ زیادٕ خاندر کران، أسۍ کرو شرعی لحاظسٕے منٛز کتھ، دپو ژور خاندارنہِ آسس، بیٚیہِ آسس باندی واندی۔ أمِس اوس أکِس بٲندی سۭتۍ زبردست محبت، حالانکہ سۄ ٲس نہٕ کُنہِ مُلکٕچ بادشاہ باے تہِ، سۄ ٲس بِچٲر غریٖب خاندانٕچ، لیکن أمِس سۭتۍ اوس زیادٕ تعلق۔ ہُمن باقین خاندارنٮ۪ن اوس أمۍ سُنٛد حسد تہٕ ضد۔ یہِ بادشاہ کیٛازِ چھُ أمِس سۭتۍ زیادٕ محبت کران؟ بادشاہن دوٚپ، یِم سمجھن نہٕ یِتھ پٲٹھۍ کِہیٖنۍ، بہتر گوٚو اکھ مجلس بُلاوٕنۍ۔ أمۍ کوٚر سارنٕے پننٮ۪ن خاندارنٮ۪ن آلو، أمِس باندی تہِ آلو۔ برونٛہہ سورُے خزانہٕ اوٚنُن، تھووُن برونٛہہ کنہِ دسترخوانس پٮ۪ٹھ سجٲیِتھ۔ اَمہِ پتہٕ دوٚپُن سارنٕے خاندارنٮ۪ن، "آز چھُ مےٚ دِل خۄش سٮ۪ٹھاہ زیادٕ۔ آز کیٛاہ کرو؟ آز کرو یہِ تۄہہِ یتھ خزانس منٛز پسند چھُو، یتھ پٮ۪ٹھ تُہۍ اتھٕ تھٲیِو، سُہ گوٚو۔ آج میرا دل بہت خوش ہے، آج میں تمہیں انعام دینا چاہتا ہوں، جس چیز پہ ہاتھ رکھو گے وہ تمہارا۔" ادٕ بادشاہ سٕنٛز خاندارنہِ گٔے زبردست خۄش۔ ہُہ چھُ أکِس ہارس تھپھ دِوان، بیٛاکھ چھُ تاجس تھپھ دِوان، بیٛاکھ چھُ بٔنٛگرٮ۪ن تھپھ دِوان۔ تتہِ ما ٲسۍ ہُتھ پٲٹھۍ آسان سٲنۍ پٲٹھۍ گرام تہٕ کیٛاہ تام، تتہِ چھُ تولہٕ واد۔ ییٚمِس یوٗتاہ تگان چھُ، ہاں، یُس چیٖز، کیونکہ اَکوے اَکوے چیٖز چھُ تُلُن۔ یُس وۄنۍ ساروی کھۄتہٕ بوٚڑ چھُ وغیرہ، سارنٕے خوش گژھان۔ یُس یہِ باندی چھےٚ، ییٚمِس سۭتۍ أمِس ساروی کھۄتہٕ زیادٕ محبت اوس، أمِس چھِ وَنان سٲری، "ہے بیوقوٗف، وٕچھ تہٕ، أسۍ ٲسۍ اَمی یہِ کھران یہِ باندی۔ بادشاہَن دیُت وٕنکیٚس اِجازت، تُلِو، یہِ چھَنہٕ توتہِ تُلان۔" بادشاہ چھُ ژھۄپہٕ کٔرِتھ وٕچھان، ییٚلہِ ساروی باقیو خاندارنیو باندیو ساروی سورُے کینٛہہ تُل، اَمہِ پَتہٕ گوٚو یہِ أمِس خاص پننہِ باندی کُن متوجہ۔ دوٚپنَس، "وَن سا، ژٕ کیٛازِ چھَکھ نہٕ تُلان؟" دوٚپنَس، "حضرت، بہٕ بوزٕ ہا تُہنٛدِ زبٲنہِ بیٚیہِ سُہ کلام یہِ تۄہہِ وٕنی ووٚنوُ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "تۄہہِ ووٚنوُ یَتھ پٮ۪ٹھ تہِ اَتھٕ تھٲیِو، سُہ گوٚو تُہُنٛدُے۔" دوٚپنَس، "یہِ چھا پوٚز؟" دوٚپنَس، "آ۔" یہِ باندی آیہِ بادشاہ سٕنٛدِس تختَس کُن، أمۍ تھوٚو اَتھٕ أمِس پھیٚکِس پٮ۪ٹھ۔ کیٛاہ دوٚپنَس؟ دوٚپنَس، "یہ کیا کر رہی ہو؟ یہِ کیٛاہ چھَکھ کران؟" دوٚپنَس، "حضرت، آپ ہی نے کہا نا، جس پر ہاتھ رکھو گے وہ تمہارا۔ یہ سب بیوقوف ہیں جو دنیا کے پیچھے بھاگ رہے ہیں، مال کے پیچھے بھاگ رہے ہیں۔ یہِ چھُنہٕ سمجھی تران، یہِ سورُے خزانہٕ کٔمۍ سُنٛد چھُ؟ بادشاہ سُنٛدُے۔ ییٚلہِ میون بادشاہی گوٚو تہٕ خزانہٕ گوٚو سورُے پانے میون، مےٚ کتھ چھُ یِمن پیٖنتن 2 تولن تہٕ 3 تولن پتہٕ پتہٕ دورُن؟" یِہے مثال چھِ سٲنۍ، أسۍ کتھ دوران پتہٕ؟ بنگلن، گاڑِ، ڈگرین، پونٛسن۔ یُس سٲرسٕے دُنیاہُک خٲلق تہٕ مٲلِک چھُ، ییٚلہِ بہٕ تٔمۍ سٕے سۭتۍ پنُن رٲبطہٕ کرٕ، مےٚ چھُنہٕ دُنیاہٕچ خزانن ہٕنٛز ضوٚرتھ۔ تۄہہِ چھُو باسان دُنیاہَس منٛز ییٚمِس خزانہٕ چھُ، تٔمِس چھَنہٕ پریشٲنی کٕہٕنۍ؟ ییٚمِس مال چھُ زیادٕ، تٔمِس چھَنہٕ پریشٲنی کٕہٕنۍ؟ خدا کی قسم، ان کے ساتھ رہ کر دو دن گزار کے آؤ۔ مےٚ چھُ یاد، مثال آسہِ مےٚ اَمہِ برونٛہہ تہِ یہِ دِژمٕژ، چھِنہ منسٹر آسان بٔڑۍ بٔڑۍ، یِمن دُنیا چھُ اِنسان باسان، ہے، درٛاے ہسا گاڑِ چھِ 10 پتھ کُن، 10 چھِ پتھ کُن۔ خدا کی قسم، یہ پیشاب بھی ٹھیک سے نہیں کر سکتے۔ یِم ییٚلہِ باتھ روٗم چھِنہ آسان، پروٹوکال چھِ، اگر 10 مِنٹن أمۍ ژاس کٔر نہٕ اورٕ کِہیٖنۍ، تۄہہِ چھُو سِکیورٹی گارڈن چھُ دروازٕ پھٕٹرٲیِتھ اَژُن۔ وٕنہِ چھِ 5 مِنٹ گژھان، أنٛدرٕ چھُنہٕ سُر سدا گژھان، ٹھُک ٹھُک، ہے، ٹھیٖک چھُکھ حظ؟ سُہ چھُ دَپان، ہے، پِشاب دیٖتو سیوٚد کر۔ ان کی زندگی جہنم سے بدتر۔ اور أسۍ کیٛاہ چھِ باسان، بس 10 گاڑیاں آگے ہیں، 10 گاڑیاں پیچھے ہیں۔ أسۍ وۄتھو وٕنی کُنہِ باغس منٛز یژھو گژھُن، مسجد منٛز یژھو گژھُن، فلٲنۍ جایہِ یژھو گژھُن، آرام سے جا سکتے ہیں، کوئی مسئلہ نہیں، ان کی زندگی جہنم ہے۔ سی ایم صٲبس چھُ گژھُن فلٲنۍ پارکہِ منٛز، گۄڈٕ گژھِ تھانس فون، گۄڈٕ گژھِ ایس پی صٲب ایلٲرٹ، پتہٕ گژھِ ڈی ایس پی صٲب ایلٲرٹ، پتہٕ گژھِ ایس ایچ او صٲب ایلٲرٹ، پتہٕ گٔیہِ پارک خٲلی کرنہٕ، پتہٕ باسہِ اَتہِ نسا ییٚتہِ چھُ رش زیادٕ، ژٕ نہ حظ ہٮ۪کھ نہٕ آز یورٕ یِتھ۔ یہ پریشانی ہے، زندگی تھوڑی ہے۔ ہم کہیں بھی جا سکتے ہیں، کہیں بھی آ سکتے ہیں، کوئی ٹینشن نہیں۔ تو عقل مند کۄس ٲس وۄنۍ؟ یِہوٚے باندی۔ ہُم زنان درٛاے نہٕ عقل مند، أمۍ کٔمِس کٔر تھپھ؟ بادشاہس۔ احکم الحاکمین کُس چھُ؟ یُس دُنیہکٮ۪ن سارنٕے بادشاہن ہُنٛد بادشاہ، سُہ گوٚو اللہ جل شانہ۔ أسۍ کٔمِس چھِ تھپھ کرٕنۍ؟ تٔمسٕے۔ سٲری دُنیہٕکۍ مسلہٕ گژھن حل، ییٚلہِ تٔمِس تھپھ آسہِ۔ وَهُوَ يَتَوَلَّى الصَّالِحِينَ، سُہ چھُنہٕ پننٮ۪ن خدا نخواستہ بندن زٕہٕنۍ بے یار و مددگار ترٛاوان، زٕہٕنۍ چھُنہٕ ترٛاوان۔ کۭتیاہ واقعہ چھِ۔ اور یُس پتہٕ تٔمۍ سُنٛد بنان چھُ، تٔمِس چھُ دُنیاہسٕے منٛز سُہ نوٗر دِوان، یُس نہٕ عام لُکن پتہٕ 10 لٹہِ میک اپ کٔرِتھ تہِ چھُ میلان۔ کیٛاہ فرموو؟ مرد حقانی کی پیشانی کا نور کب چھپا رہتا ہے پیش ذی شعور۔ ییٚتہِ اوس اکھ اللہ تعالیٰ ہن ولی کامل بنومُت، حضرت شیخ انور شاہ کشمیری رحمۃ اللہ، لولابُک پنُن أسۍ، ییٚمۍ سُنٛد ڈنکہٕ آز تہِ علمُک پوٗرٕ دُنیاہَس منٛز چھُ، یوٗتاہ کال گوٚو تِمن دُنیا درٛامتِس، تَمہِ پتہٕ تہِ چھُ اللہ تعالیٰ ہن وٕنکیٚس پوٗرٕ دُنیاہَس منٛز تِہنٛدِ علمُک ڈنکہٕ وویمُت۔ بٕتھِس پٮ۪ٹھ اوس سیوٚد نوٗرٲنیت شکل آسان۔ اَکہِ دۄہ دَپان، بہٕ اوسُس ٹرینہِ پیاران ریلوے سٹیشنَس پٮ۪ٹھ، خبر لیٹ گٔیا ٹرین کِنہٕ سُل گٔیا، ژیر گوٚوا، بہٕ اوسُس أتھۍ بٮ۪نچَس پٮ۪ٹھ بِہِتھ۔ دوٚپُن، اکھ غٲر مُسلِم آو مےٚ برونٛہہ کَنہِ، ٹی ٹی اوس سُہ شاید، یا أتی اوس پَکَن وولا کُس تام۔ یہِ چھِ تٲریٖخی واقعات، کُنہِ وِزِ چھُ اختلاف تہِ یِمَن منٛز آسان، کُس تام غٲر مُسلِم آو۔ أمۍ ووٚن مےٚ، "حضرت، حضرت، سلام، دعا کیٛاہ پنٛنہِ حساب کوٚرُن؟" دوٚپُس، "مےٚ کٔرِو نا اَکھ چیٖز، مجھے کلمہ پڑھا دو۔" ہُم دوٚپُس، حضرت، یہ تو سعادت کی بات ہے، میں آپ کو کلمہ پڑھاؤں گا، لیکن مےٚ دَپ تہٕ وجہ کیٛاہ؟ نہ پوٚر مےٚ واز، نہ کٔرٕے مےٚ ژےٚ نصیحت، بہٕ اوسُس ژھۄپہٕ کٔرِتھ بِہِتھ۔ دوٚپنَس، میں پچھلے آدھے گھنٹے سے آپ کو وہاں سے دیکھ رہا ہوں اور آپ کے چہرے کا نور، یُس ژےٚ ڈیکَس پٮ۪ٹھ چھُے نا پیشانی تہٕ بٕتھِس پٮ۪ٹھ یُس نوٗر چھُ، یہِ نوٗر چھُ مےٚ مجبوٗر کران وننہٕ خٲطرٕ کہ جس کا چہرہ اتنا نورانی ہو، اس کا دین غلط نہیں ہو سکتا۔ پتہٕ چھُ ییٚلہِ خۄداے سُنٛد اِنسان بنان چھُ نا، اَمہِ پتہٕ چھُ خۄداے سُنٛد نوٗر کران عطا، کہِ یُس نہٕ باقین میک اپ کٔرۍ کٔرۍ تہِ چھُ میلان۔ لیکن یہِ چھُنہٕ بُزرگو ہنٛگ تہٕ منٛگ میلان کینٛہہ۔ اَمہِ پتہٕ چھُ زیوٗٹھ اکھ بیٛاکھ مضموٗن، تہٕ سُہ کرو انشاءاللہ نَیہِ جمعہ۔ قرآنِ پاکٕچ آیت یۄس مےٚ پٔر، تتھ کرٕ بہٕ ترجمہٕ تہٕ پتہٕ کرو اختتام۔ والذین آمنوا معه نورهم یسعی بین ایدیہم وبایمانہم۔ دُنیاہس منٛز یُس اللہ تعالیٰ نوٗر چھُ دِوان یِمن نیک کامٮ۪ن پٮ۪ٹھ، سُہ چھُنہٕ دِلس منٛز عام دِوان، دِلس منٛز، سُہ چھُنہٕ نٮ۪بر زیادٕ نیران۔ ہاں، تَمِچ تھوڑا چھِکہٕ، ییٚلہِ أنٛدرِم گِلاس چھُنہ آب یِوان بٔرِتھ، اَمہِ پتہٕ کیٛاہ چھُ تَتھ گژھان؟ سُہ چھُ نٮ۪بر کُن یِوان چھلکِتھ۔ تو دِل ییٚلہِ بٔرِتھ چھُ یِوان اِنسانَس ایٖمٲنی نوٗرٕ سۭتۍ، پتہٕ چھُ تَمیُک اثر پٮ۪وان بٕتھٮ۪ن تہِ۔ اور اَتھ چھُ اُلٹہٕ تہِ، اگر خدا نخواستہ، خدا نخواستہ گۄناہ کٔرۍ کٔرۍ سیاہ چھُ کوٚرمُت دِل، یُس مےٚ پٔتمہِ جمعہ تہِ حدیث پاک پوٚر، یہِ تھٲیِو ذہنس منٛز۔ جناب رسول اللہ صلی اللہ علیہ وسلمو فرموو، مےٚ یِیا اَتھِ، نہ یِیا اَتھِ، لیکن کلام چھُ محمد عربی کہ ییٚلہِ مومن بندٕ گۄناہ چھُ کران، اس کے دل پہ ایک دھبا لگ جاتا ہے، کالا سیاہ دھبا۔ توبہٕ کرِ، یہِ داغ گژھِ، اور اگر نہٕ توبہٕ کوٚرُن، یِم نۄقطہٕ چھِ بڑان، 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 یہاں تک کہ پورا دل سیاہ۔ ییٚلہِ دِل سیاہ گوٚو، اَمہِ پتہٕ چھُ اَمہِ سیٲہی ہُنٛد اثر تھوڑا بٕتھِس پٮ۪ٹھ تہِ۔ یِتھ پٲٹھۍ نیکوکارس چھُ نیکی ہُنٛد اثر بٕتھِس پٮ۪ٹھ پٮ۪وان، یِتھے پٲٹھۍ چھُ بدکارس بدی ہُنٛد اثر تہِ کیٛاہ پٮ۪وان؟ اور یہِ قیامتُک دۄہ، یُس یہِ أنٛدرِم، یَتھ پٮ۪ٹھ خۄدایَن وٕنکیٚس پردٕ چھُ تھوٚومُت، توتہِ چھُ رۄب سُنٛد کرم تہٕ فضل، ییٖتیٛاہ أسۍ گۄناہ چھِ کران، خۄداے چھُنہٕ أسۍ ذلیل کران۔ سُہ چھُ سُہ پردٕ پوش، سُہ بندن دِوان حُکم، لُکن ہٕنٛدۍ عٲب نہ کٔرۍزیو نہٕ ظٲہِر۔ سُہ چھُ پانہٕ تہِ علام الغیوب، زانان سورُے، لیکن پردٕ تھٲیِتھ۔ اگر پننہِ جایہِ سونٛچو، مےٚ تہٕ تۄہہِ، چاہے مےٚ 30 ؤری وٲنٛس چھا، 40 ؤری وٲنٛس چھا، 50 ؤری وٲنٛس چھا، کۭتیٛاہ اَتٕرۍ آسو أسۍ کٔرمٕتۍ؟ اگر وٕنی ییٚتٮ۪تھ وننہٕ یی أکۍ سٕنٛزٕے، اچھا میٲنی، ساروی کھۄتہٕ بدکار بٕے مےٚ باسان پننِس پانس۔ اگر میٲنی وٕنی ونو، ییٚتھا کھُلاوو چون نامۂ اعمال، اللہ تعالیٰ رٔچھِن، خدا کی قسم، آپ مجھے یہاں آنے نہیں دو گے۔ اتنے گناہ آپ کے بھی اپنے اپنے لحاظ سے ہوں گے، لیکن سُہ پردٕ پوش پردٕ تھٲیِتھ۔ لیکن اگر توبہٕ ورٲے دُنیا منٛز درٛاو، تَمہِ دۄہ نیرن سٲری پردٕ وۄتھن۔ یُس أنٛدرِم نوٗرٲنیت ٲسۍ، سۄ گژھِ قیامتُک دۄہ بٕتھِس کُن منتقل۔ دوٗرِ آسن یِہِنٛدۍ بٕتھۍ زوتان تہٕ چمکان۔ اور خدا نخواستہ اگر أنٛدرٕ سیٲہی ٲس، أنٛدرٕ گۄنہَن ہُنٛد کرٛیٚہنیار اوس، قیامتُک دۄہ گژھِ سُہ سورُے کرٛیٚہنیار بٕتھٮ۪ن کُن۔ اور یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ قرآنِ پاک وَنان، وجوہ یومئذ مسفرہ ضاحکۃ مستبشرہ۔ قرآنِ پاک دِوان کرٛٮ۪کھ، اعلان کران۔ کیٛاہ؟ قیامتُک دۄہ آسن واریاہ بٕتھۍ تِم، یِم خۄش تہٕ خۄشحال آسن۔ تِمن آسہِ بٕتھٮ۪ن پٮ۪ٹھ رونق، تِمن آسہِ بٕتھٮ۪ن پٮ۪ٹھ نوٗر، تِمن آسہِ أچھو کِنۍ تہِ نوٗر وسان، بٕتھیو کِنۍ تہِ نوٗر وسان، ہاں، ڈیکس تہِ آسہِ نوٗرٲنی ڈیکہٕ۔ اسان آسن، گِنٛدان آسن ممبرن پٮ۪ٹھ، لیکن اکھ جماعت آسہِ یہِ اور بیٛاکھ آسہِ کھووُرِ اَتھٕ والٮ۪ن ہٕنٛز، وجوہ یومئذ علیہا غبرہ ترہقہا قترہ اولئک هم الکفرۃ الفجرہ۔ وٕچھن والیا، ژٕ وٕچھکھ، تَمہِ دۄہ آسن أڑۍ بٕتھۍ زن آسہِ کرٛہِنۍ رات۔ یِتھ پٲٹھۍ پٔتِم پَہر چھُ گژھان، تہجد وقت ییٚلہِ ٲخری راتہِ ہُنٛد پَہر چھُ گژھان، پوٗرٕ رات چھِ کرٛہِنۍ گژھان اور خطرناک کرٛہِنۍ۔ ان کے چہرے وہی ہوں گے۔ یِم کٕم آسن؟ اولئک هم الکفرۃ الفجرہ۔ اکھ آسہِ سیٲہی، یِمو کفر کوٚر، اند ہٮ۪تھٕے یِمو خۄداے مونُے نہٕ، تِہنٛز سیٲہی آسہِ زیادَے خطرناک۔ اور بیٛاکھ گوٚو، یِم مُسلمان ٲسۍ، لیکن فسق و فجورس منٛز ٲسۍ مبتلا۔ وۄنۍ چھُ بُزرگو، یِم سٲری واقعات بوٗزِتھ، یہِ سمجھاونہٕ پتہٕ سونٛچُن چھُ، میون حشر آسیا دٔچھِنۍ اَتھٕ والیو منٛز، کِنہٕ خدا نخواستہ میون حشر گژھِ نہٕ آسُن کھووُر اَتھٕ والیو منٛز۔ اور اگر خدا نخواستہ وٕنیُک تام مےٚ تِم اعمال چھِ کہِ مےٚ چھُ حشر گژھن وول کھووُرِ اَتھٕ والیو منٛز، تیٚلہِ چھُ بہتر وٕنکیٚسٕے پننِس نفسس سام ہیٚنۍ، أزکہِ پٮ۪ٹھَے کرُن توبہٕ، نہ مےٚ گژھِ نہٕ زندگی منٛز یہِ گۄناہ آسُن۔ ٲخری کتھ تہٕ بس اختتام، حضرت مجدد الف ثانی رحمۃ اللہ علیہ اکھ جملہٕ فرماوان۔ کِتھۍ قلندر ٲسۍ تِم لُکھ۔ سرہِنٛد شریٖفس منٛز چھُ وٕنکیٚس تہِ تِہُنٛد مزار، گٔمٕتۍ ما آسن لُکھ پنجاب۔ ییٚمِس مجدد الف ثانی، 1000 ؤریُک قلندر ییٚمِس وننہٕ آو۔ یعنی 1000 ؤریَس منٛز چھُ اکھ مردِ قلندرا یُتھ نیران، سُہ گوٚو حضرت مجدد الف ثانی۔ دپان، اس امت میں ایسے خوش نصیب لوگ بھی پیدا ہوئے ہیں کہ 20 سال تک اس کے بدی کے فرشتے کو ایک گناہ لکھنے کا بھی موقع نہیں ملا ہے۔ اللہ تعالیٰ دِیِن مےٚ تہِ یِمن کتھن پٮ۪ٹھ عملہِ ہُنٛد توفیق، تۄہہِ دِیِن عملہِ ہُنٛد توفیق۔ یہِ وننس بوزنس منٛز غلطی کوتاہی گژھان، اللہ تعالیٰ کٔرِن مےٚ تہِ معاف، تۄہہِ تہِ کٔرِنو معاف۔ اعلان چھا کینٛہہ؟